یِہوٚے ولایت یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ، ییٚمیُک خلیفہٕ بلا فصل حضرت مولا علی چھُ۔ نٔو کتھ آیہِ تۄہہِ برونٛہہ کُن۔ اور یہ مشینری تمام کیچ کر رہی ہے۔ مےٚ ووٚن بیٚیہِ وَنہٕ بہٕ، دۄیہِ قٕسمٕچہِ خلافت۔ اکھ گوٚو دُنیہُک لۄنٛگُر، دُنیہٕچ سیاست، دُنیہُک وۄتھُن بِہُن، چھا؟ یۄس تَمہِ ساتہٕ آیہِ، حٲصِل گٔیہِ مولا حضرت ابوبکر صدیق۔ ییٚمہِ ساتہٕ زَن اہلِ بیت و طاہرین و مطہرین ٲسۍ آوٕرۍ تجہیز و تکفینس سۭتۍ، یعنی تتھ اہم کامہِ منٛز ٲسۍ تِم آوٕرۍ، ییٚتٮ۪ن تِم غسل، ییٚتٮ۪ن تِم قبر، ییٚتٮ۪ن تِم جنازس سۭتۍ آوٕرۍ ٲسۍ، تتھ منٛز اوس صرف تہٕ صرف اہلِ بیتن ہُنٛد گرٕ۔ یعنی کینٛہہ نفر ٲسۍ تتھ منٛز، مولا علی، امام حسن، امام حسین، یہِ ہسا حضرت عباس، بیٚیہِ ازواج مطہرات، 10، 12 نفر بس۔ باقٕے ٲسۍ نیٚبرٕ کنہِ، کیازِ حالات گٔے تمہِ ساتہٕ خراب، ڈسپلن گوٚو خراب، مرتد بنے أڑۍ، کیٛاہ تام بنے أڑۍ، تہٕ دُنیہُک نظام برقرار تھاونہٕ خٲطرٕ کوٚر عوامن سلیکشن اکھ۔ یِتھ پٲٹھۍ الیکشن چھُ، یہِ الیکشن، یِتھے پٲٹھۍ آیہِ سلیکشن کرنہٕ تمہِ ساتہٕ حضرت ابوبکر صدیق سٕنٛز۔ تہٕ بہٕ اوسُس ونان أتھۍ بارس منٛز، یۄس خلافت حضرت ابوبکر صدیقن ہٕنٛز چھےٚ، سۄ چھےٚ ظٲہری خلافت، ظٲہری لۄنٛگُر برقرار تھاونہٕ خٲطرٕ، ظٲہری مدیٖنُک تمہِ ساتُک ڈسپلن، تمہِ ساتُک ربط ضبط، تمہِ ساتُک امن برقرار تھاونہٕ خٲطرٕ، یُس تمہِ ساتہٕ حالات گٔے۔ یہِ چھُ بلا فصل، یعنی اَتٮ۪ن آو گۄڈٕنیُک بلا فصل گوٚو، اَتہِ چھُ گۄڈٕنیُک خلیفہٕ۔ مگر ولایت خلیفہٕ، یُس باطنی اکھ چیٖزا چھُ، یُس آسمانن منٛز تہِ چھُ تہٕ زٔمیٖنن اندر چھُ، یہِ چھُنہٕ خلقن تام آسان کینٛہہ۔ امیُک چھُ بلا فصل، یعنی اتھ چھُنہٕ منٛزٕ کٕہٕنۍ۔ یہِ آو دِنہٕ از طرفِ حضرت اللہ، از طرفِ رسول رحمت مولا علی علیہ الصلوۃ والسلام۔